سٲنِس مٲلِس ماجہِ مغفرت، نانہِ بٔڈۍ بَبَس مغفرت، سَتَن نسلَن تانۍ یِم جَد اَمجِد گُزرٲمٕتۍ تِمَن مغفرت، یَس زِندٕ مول موج تِمَن حِفاظت، تِمَن عُمرَن برکت، تِمَن کَر صحت و عافیت عطا۔ یا اللہ، بے روزگارَن رُت روزگار، بے روزگارَن حلال روزگار، بے روزگارَن کَر پاک رِزق عطا، طیب رِزق عطا، قرضہٕ نِش نجات، مرضہٕ نِش نجات، حٲدثاتو نِش نجات، وٲرزاتو نِش نجات، بٕلَڈ کینسَر نِش نجات، تھٔرپِیو نِش نجات، ایٚکسِڈینٛٹو نِش نجات، شُگر دادِ نِش نجات، کَلہٕ دادیو میٛادٕ دادیو نِش نجات۔ یا اللہ، اَسہِ کَر صحت و عافیت عطا، اَسہِ کَر حِفاظت عطا، اَسہِ کَر دِن دُگنی راتھ چُگنی ترقی عطا، ایمٲنی اِسلٲمی عملی ترقی، دیٖنٕچ تہٕ دُنیاہٕچ ترقی۔ یا اللہ، اَسہِ کَر عزت دارین عطا، ذٔلیٖل گژھنہٕ نِش نجات، رُسوٲیی نِش نجات، یِم بَچہِ بٔچہِ پَرَن یِم کَرُکھ کامیاب، کامرٲنی کَرُکھ عطا، کامیٲبی کَرُکھ عطا، پَرنَس منٛز یِم تَمام مَرٲحِل چھِ، اِگزام اِمتِحانات، تِم کَرُکھ سَہل تہٕ آسان۔ یا اللہ، سَہل تہٕ آسان، اَڑٮ۪ن بِچارٮ۪ن چھُنہٕ یادٕے گژھان، تِم وَنان دُعا، یا اللہ، یاد کَرُن کَر سَہل تہٕ آسان، مضبوٗط ذہن کَرُکھ عطا، میموری پاوَر کَرُکھ عطا، اوتہِ حافظہ کَرُکھ عطا، یاد کَرُن کَرُکھ سَہل تہٕ آسان، کِتاب سَمجھنہٕ کَرُکھ سَہل تہٕ آسان، رِزقَس بٔڑ برکت، صحتَس برکت، ایمانٕچ یٲری، عملَن ہٕنٛز یٲری، یہِ مسجِد کَرُن آباد، یہِ بٔستی کَرُن آباد، افراد کَرُکھ آباد، ماجٮ۪ن بیٚنٮ۪ن حِفاظت، تِہنٛدٮ۪ن پَردَس رٲچھ، عزتَس رٲچھ، عِصمَتَس رٲچھ، جادوٗگٔری نِش نجات، سحر نِش نجات، جِناتَن ہٕنٛدۍ شر نِش نجات، پَتھر پٮ۪ن نِش نجات۔ یا اللہ، دیٖدارِ کعبہ کَر عطا، دیٖدارِ روزے رسول صلی اللہ علیہ وسلم کَر عطا، یَس یہِ حاجت سُہ کَر روا، نیک تَمنا آرزوٗ تِم کَر پوٗرٕ، یہِ مجمہٕ کَرُن آباد، یَتھ مجمَس حِفاظت، یَتھ مجمَس ہدایت۔ یا اللہ، یَس یہِ تَمنا سُہ کَر پوٗرٕ، یَس یہِ آرزوٗ سُہ کَر پوٗرٕ۔ بے اولاد چھُ واریاہ اَڑیو دُعا خٲطرٕ اوٚنمُت، یا اللہ، صالح اولاد کَرُکھ قدر، بے جوڑن صالح جوڑ، بے اولادن صالح اولاد، ییٚمہِ دعا خٲطرٕ اوٚنمُت، ییٚمہِ حاجت چھُنہٕ اوٚنمُت سُہ کَرُس عطا، اگر بٮ۪مار چھِ شِفا کَرُکھ، اگر گُزرٲمٕتۍ اَرواہ، یا اللہ، مغفرت کَرُکھ، یا اللہ، اگر کانٛہہ تَمنا حاجت چھُکھ پھٔسِتھ سُہ کَرُکھ عطا۔ یِم سٲری دُعا کٔر قبوٗل، بَتُ فعلِ رسولِ مقبوٗل صلی اللہ علیہ وسلم، آمیٖن وسلم۔